نوجوان حضرات، المیہ چھُ یہِ چیٖز کہِ اکھ صاحبہ ووت، دوٚپُن، بہٕ چھُس عام دۄہن منٛز اکھ فِلم وٕچھان، رمضانس منٛز چھُس زٕ فِلمہٕ وٕچھان، تمہِ دۄہ ما چھِ کھٮ۪ن چٮ۪نٕچ پریشٲنی آسان کینٛہہ۔ دوٚپُس، کیٛاہ؟ رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. حضرت رسول اللہ صلی اللہ علیہ وسلمن متعلق چھُ آمُت کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ مختلف موقعن پٮ۪ٹھ مختلف دعا ٲسۍ منٛگان پروردگارس یا دعا ٲسۍ پران، تِمن ادعیہ ماثورن منٛز اوس اکھ دعا، ییٚمہِ ساتہٕ ماہِ رجب دٲخل اوس گژھان اور تمہِ پتہٕ اوس ماہِ شعبان دٲخل گژھان، اتھ منٛز ٲسۍ کثرت سان اکہِ دعاہُک اضافہٕ کران، اللهم بارك لنا في رجب وشعبان وبلغنا إلى رمضان یا وبلغنا رمضان۔ کہِ پروردگارا، ماہِ رجبس منٛز کر مےٚ برکت عطا اور ماہِ شعبانس منٛز کر برکت عطا، مےٚ واتناو ماہِ مبارکس تام، یعنی رمضانس تام واتناو۔ یہِ دعا ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم کثرت سان منگان پروردگارس، اور شعبانس کٔرٕکھ پانس کُن نسبت۔ شعبان شہری، فرموو، شعبان چھُ میون رٮ۪تھ۔ عباداتن منٛز اوس سٮ۪ٹھاہ اضافہٕ سپدان، یوٗت ٲسۍ عبادت واریاہ زیادٕ کران، مگر اتھ رٮ۪تس منٛز ٲسۍ کثرت سانٕے عبادت کران۔ روزٕ ٲسۍ تھاوان، رٲژ ہُنٛد معموٗل یُس عباداتن ہُنٛد آسان اوس، تتھ منٛز اوس اضافہٕ گژھان، تلاوتہِ منٛز اوس اضافہٕ گژھان۔ اور روزن متعلق حضرت اسامہ رضی اللہ عنہ، یُس زید سُنٛد لڑکہٕ اوس، تِم فرماوان، مسلسل ٲسۍ روزٕ تھاوان، مسلسل ٲسۍ روزٕ تھاوان، حتیٰ کہِ ییٚلہِ ماہِ مبارک دٲخل اوس گژھان، ماہِ مبارک برونٛہہ اکھ دۄہ ٲسۍ دُہلہِ کھاو روزان اور امہِ پتہٕ ٲسۍ ماہِ مبارک دٲخل گژھان۔ یہِ کیازِ ٲسۍ کران؟ اس لیے کہِ رمضانس تہٕ شعبانس گژھِ نہٕ پانہٕ وٲنۍ مشابہت گژھٕنۍ، اس لیے ٲسۍ اکھ دۄہ منٛز ترٛاوان، کثرت سان ٲسۍ روزٕ تھاوان۔ معلوم سپدیو، یتھ رٮ۪تس چھِ انتہا درجٕچ اہمیت۔ اور ماہِ شعبانسٕے منٛز ٲسۍ تیٲری کران رمضانٕچ، اس لیے ٲسۍ یہِ دعا بار بار منگان۔ سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ چھُ روٗدمُت، حضرت عبدالقادر رائے پوری رحمہ اللہ، تِم ییٚمہِ ساتہٕ شعبانُک ٲخری دۄہ اوس واتان، تِم ٲسۍ دَپان پننٮ۪ن ساتھٮ۪ن، السلام علیکم، نیٖرِو سا خۄدایَس حوالہٕ۔ اگر زندگی باقی روٗز، وۄنۍ گژھِ ماہِ شوالس منٛز دوبارٕ ملاقات۔ اور حضرتن متعلق چھُ یِوان کہِ حضرتن ہٕنٛدِس خدمتس منٛز ٲسۍ خطوط یِوان، خط ٲسۍ سوزان مُریٖدیٖن، اور تتھ پرنس خٲطرٕ ٲس نہٕ فرصت آسان کینٛہہ۔ پننِس خٲدمس اوسُکھ یہِ فرمان جٲری کوٚرمُت، یُس تہِ خط یِیہِ، سُہ تھٲوزٮ۪ن ٹھیلس منٛز۔ اگر زندگی باقی روٗز تہٕ شوالس منٛز دِمو یِمن خطوطن ہُنٛد جواب۔ تیٖتِس کالس اوس نہٕ خط کھولنہٕ یِوان۔ اور پتہٕ ییٚمہِ ساتہٕ ماہِ شوال اوس یِوان، پتہٕ ٲسۍ کُنہِ خطس پٮ۪ٹھ پران الحمدللہ، کُنہِ خطس پٮ۪ٹھ ٲسۍ پران انا للہ و انا الیہ راجعون۔ امہِ حساب چہِ خبرٕ آسہٕ لیکھنہٕ آمژٕ تِمن خطوطن منٛز۔ کٲنٛسہِ ہُنٛد انتقالٕچ خبر ٲس آسان، کٲنٛسہِ ہُنٛد کارِ خیرٕچ خبر ٲس آسان۔ کارِ خیر ییٚمہِ ساتہٕ یِہن، تِمن ٲسۍ الحمدللہ۔ اور ییٚمہِ ساتہٕ کٲنٛسہِ ہُنٛد مرنُک یا کٲنٛسہِ ہُنٛد دُکھٕچ خبر واتہِ ہے، تتھ ٲسۍ پران انا للہ و انا الیہ راجعون۔ یہِ اوس سانٮ۪ن اسلافن ہُنٛد رمضان آسان۔ اور حضرت رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر امتس پتہ لگہِ ماہِ مبارکٕچ عظمت و فضیلت کیٛاہ چھِ، یِم کرن تمنا۔ گویا کہِ اَسہِ چھَنہٕ پتہ، پتہ چھَنہٕ امتس کینٛہہ کہِ رمضان آو، اَسہِ چھُ رمضان تہٕ شعبان برابر، اَسہِ چھُ رمضان تہٕ رجب برابر، اَسہِ چھُ رمضان تہٕ ربیع الاول برابر، اَسہِ چھُنہٕ کانٛہہ فرقہ یِوان، چوٗنٛکہِ چشمہٕ یِم اَمہِ برٛونٛہہ وٕچھان اوس، تی چھُ آز تہِ وٕچھان۔ زیٚوِ زُبانہِ یِم کلام نیران ٲسۍ غیرِ رمضان، تِم چھِ رمضانس منٛز تہِ نیران۔ نمازن ہُنٛد اہتمام اوس نہٕ تیُتھ غیرِ رمضانس منٛز تہِ کینٛہہ، تہٕ رمضانس منٛز تہِ چھُنہٕ تیُتھ کینٛہہ آسان۔ اس لیے اَسہِ چھُ باسان رمضان تہٕ غیرِ رمضان برابر۔ مگر فرمووُکھ، اگر امتس پتہ لگہِ ماہِ مبارکٕچ عظمت و فضیلت، فرمووُکھ، یہِ کرِ پروردگارس دعا۔ کیٛاہ کرِ پروردگارس؟ پروردگارا، رمضان گژھِ رٮ۪تس آسُن، 2 رٮ۪تن، نہ، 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 نہ۔ فرموو، پوٗرٕ زندگی گژھِ ماہِ مبارک آسُن۔ کیٛاہ گژھِ آسُن؟ پوٗرٕ زندگی گژھِ ماہِ مبارک آسُن۔ أسۍ تھاوہاو روزٕ، پنُن پروردگار کرہون رٲضۍ۔ الصوم لی وانا اجزی بہ۔ فرمووُکھ، روزٕ ہسا چھُ مےٚ خٲطرٕ، بہٕ چھُس امیُک بدلہٕ پانے دِوان۔ دُنیاہُک اصوٗل چھُ، ییٚمہِ ساتہٕ سیٖزنُک وقتہٕ یِوان چھُ، بہٕ دِمہٕ ییٚمِچ مثال، ییٚلہِ اَسہِ ہرُد یِوان چھُ، دانہِ لوننُک وقتہٕ چھُ قریٖب آسان، تَمہِ ساتہٕ نہ چھُ وٕچھان سون حٲج صٲب ہووُر، نہ چھُ وٕچھان سون حٲج صٲب رشتہٕ دار عزیٖز اقارب، اور سارنٕے چھِ چھُٹی تِمن دۄہن۔ کارِ خیر تہِ اگر آسہِ، دَپان چھُ ہرُد ؤٹِتھ کرو خانٛدر، ہرُد ؤٹِتھ کرو یِم کامہِ۔ کیٛازِ؟ اس لیے کہِ ہرُد چھُ سٮ۪ٹھاہ قۭمتی، یہِ چھُ پوٗرٕ ؤریِچ محنت۔ اتھ منٛز اگر کٲشرٮ۪ن چلہِ، یِم دپن مُردن تہِ 10 دۄہن، 20 دۄہن خٲطرٕ گٔژھِو زِندٕ، ہرُد وٹو، پتہٕ نیٖرِو تُہۍ خۄدایس حوالہٕ واپس۔ فرصت چھنہٕ یِوان تتھ سیٖزنس منٛز کینٛہہ۔ یِتھے کٔنۍ فرمووُکھ، اعمالن ہُنٛد سیٖزن چھُ ماہِ مبارک۔ اعمالن ہُنٛد سیٖزن کیٛاہ چھُ؟ ماہِ رمضان چھُ اعمالن ہُنٛد سیٖزن۔ خوب اعمال کٔرِو، خوب اعمال کٔرِو۔ حضرت مجدد الف ثانی شیخ احمد سرہندی علیہ الرحمہ فرماوان، 11 رٮ۪تن ہٕنٛز مثال اور ماہِ مبارکٕچ رٮ۪تٕچ مثال چھِ یِتھ کٔنۍ، اکہِ طرفہٕ تھٲیِو 11 رٮ۪تن ہٕنٛز اعمال، کیٛاہ تھٲیِو؟ اور بیٚیہِ طرفہٕ تھٲیِو ماہِ مبارکٕچ رٮ۪تٕچ اعمال۔ فرمووُکھ، یہِ چھِ قطرٕچ مثال دٔریاوس سۭتۍ۔ دٔریاو چھُ رمضان اور قطرٕ کیٛاہ چھُ؟ باقٕے 11 رٮ۪تھ۔ کٔرِو اعمال خوب، اعمال کٔرِو خوب۔ اس لیے حضرت رسول اللہ صلی اللہ علیہ وسلمو کٔرۍ ترٛےٚ آمیٖن أکِس موقعس پٮ۪ٹھ۔ ترٛےٚ آمیٖن فرمٲیِکھ۔ فرمووُکھ آمیٖن، پتہٕ فرمووُکھ بیٚیہِ آمیٖن، پتہٕ فرمووُکھ بیٚیہِ آمیٖن۔ ییٚمہِ ساتہٕ نماز مکمل گٔے، صحابن برونٛہہ کنہِ ییٚمہِ ساتہٕ خلاف عادت کانٛہہ چیٖز پیش یی ہے، کہ فوراً ٲسۍ سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، آز سپدیو خلاف عادت اکھ چیٖز آو پیش۔ ییٚمہِ ساتہٕ تۄہہِ ممبرس پٮ۪ٹھ پنُن پایہِ نازنیٖن تھٲیوٕ، گۄڈٕنِکِس ممبرس پٮ۪ٹھ وٲتِو، فرمووُ آمیٖن۔ دوٚیمِس ممبرس تھوٚو پنُن پایہِ نازنیٖن، فرمووُ آمیٖن۔ ترٛیٚیمِس ممبرس پٮ۪ٹھ تھوٚو پنُن پایہِ نازنیٖن، فرمووُ آمیٖن۔ اتھ پٔتۍ کِنۍ کیٛاہ وجہ چھُ حض؟ فرمووُکھ صحابہ، اتھ دوران اوس مےٚ نِش تشریٖف اوٚنمُت حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام۔ پتہٕ کٔرِکھ ترٛےٚ بد دعا۔ کیٛاہ کٔرِکھ؟ ترٛےٚ بد دعا کٔرِکھ۔ اور مےٚ کوٚرُکھ حُکُم کہِ اللہ پاک سٕنٛدِ طرفہٕ چھُو تۄہہِ حُکُم یہِ چیٖز یِوان کرنہٕ کہِ اتھ بد دعاہس پٮ۪ٹھ چھُو تۄہہِ آمیٖن ضروٗر کرُن۔ اس لیے حضرت شیخ زکریا رحمہ اللہ تِم فرماوان کہِ اولاً حضرت جبریٖل سُنٛد دعا اوس نہٕ کم کینٛہہ، مگر پتہٕ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد اتھ پٮ۪ٹھ آمیٖن کرُن، یہِ چھُ دوبالہ گژھان۔ سمجھ آوا؟ اتھ چھِ عظمت و فضیلت زیادَے گژھان۔ وۄنۍ پزِ انسانس محتاط روزُن کہ حضرت جبریل سُنٛد دعا اور پیغمبر علیہ الصلوۃ والسلامن ہُنٛد اتھ پٮ۪ٹھ آمیٖن کرُن، وۄنۍ پزِ انسانس سٮ۪ٹھاہ محتاط روزُن۔ فرمووُکھ، ییٚلہِ گۄڈٕنِکِس ممبرس پٮ۪ٹھ پنُن پایہِ نازنیٖن تھوٚو، فرمووُکھ، ہلاک تہٕ قربان گژھن سُہ شخص ییٚمِس برونٛہہ کَنہِ میون ذِکرِ خیر آو، یعنی پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلمن ہُنٛد نام مبارک آو، پتہٕ پوٚر نہٕ تٔمۍ صلی اللہ علیہ وسلم، یعنی درود شریف پوٚرُن نہٕ کینٛہہ۔ فرمووُکھ، ہلاک تہٕ برباد گژھن، مےٚ فرموو اتھ پٮ۪ٹھ آمیٖن۔ اس لیے ییٚمہِ ساتہٕ تہِ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد نام مبارک ہٮ۪نہٕ یی، سۭتۍ آسوس پران صلی اللہ علیہ وسلم۔ اور دوٚیمِس ممبرس پٮ۪ٹھ ییٚمہِ ساتہٕ پنُن پایہِ نازنیٖن تھوٚوُم، اتھ دوران کوٚر حضرت جبریل امین علیہ الصلوۃ والسلام بددعا، ہلاک تہٕ برباد گژھن سُہ شخص ییٚمہِ سٕنٛز زندگی منٛز تُہُنٛد مول تہٕ موج یا دۄیو منٛز اکھ بُجرس منٛز اوس، پتہٕ ہیٚچ نہٕ یِم صاحبن یِمن بُجرس منٛز یِہٕنٛز خدمت کٔرِتھ کینٛہہ، فرمووُکھ، ہلاک تہٕ برباد گژھن۔ اس لیے یِمن والدین بُجرٕکِس حالتس منٛز آسن، بُجرس منٛز چھُ ٹٹھیر زیادَے پہن یِوان۔ پتہٕ چھُ کُنہِ ساتہٕ عمر رسیدہ انسان کُنہِ ساتہٕ تِم کتھٕ تہِ کران یِم نہٕ شوٗبہِ ہن کینٛہہ۔ اس لیے دپان چھِ بُزرگ تہٕ بچہِ، أمۍ سٕنٛدۍ عادات تہٕ خصائل چھِ برابر آسان۔ یہِ کرِ کُنہِ ساتہٕ بچپنہ کتھ تہِ، سمجھ آوا؟ یِم چھِ برداشت کرٕنۍ اور درگُزر چھُ کرُن، چونکہ درگُزر چھُ انسان جوٲنی منٛز کران پننٮ۪ن بچن پٮ۪ٹھ۔ بچہِ چھُ واریاہ سوالات کران، مگر مول چھُس لگے کٔرِتھ تِمن سارنٕے سوالن جواب تہِ۔ ییٚلہِ بُجرس منٛز ووت، جوانن تہِ پزِ امیُک خیال تھاوُن۔ کُنہِ ساتہٕ اگر ٹٲٹھ جان اور اما جان تیزرس منٛز چھُ، پانہٕ کران نرمی۔ اور تٔمۍ فرمووُکھ کہ ییٚمہِ سٕنٛز زندگی منٛز ماہِ مبارک آو، کیٛاہ آو؟ ماہِ مبارک ییٚمہِ سٕنٛز زندگی منٛز آو، پتہٕ تٔجِس نہٕ پننٮ۪ن گۄناہن مغفرت کرن کینٛہہ، فرمووُکھ، ہلاک تہٕ برباد گٔژھِنۍ سُہ۔ اس لیے سانٮ۪ن زِٹھٮ۪ن ہُنٛد، اسلافن ہُنٛد، صلحاہن ہُنٛد ہمیشہ توجہ چھُ یِمن چیٖزن کُن گژھان، بلکہ آئے دن تجربات کِس بُنیادس پٮ۪ٹھ اگر أسۍ تہِ کُنہِ ساتہٕ غور و فکر کرو، ییٚلہِ ماہِ مبارک نیران چھُ، بجائے اس کے کہ رحم تہٕ پروردگار سٕنٛدِ طرفہٕ رٕژر یی ہے پیش، ہمیشہ چھِ أسۍ وٕچھان کانٛہہ نتہٕ کانٛہہ مُصیبت چھُ اُمتس پٮ۪ٹھ یِوان۔ اور اتھ پٮ۪ٹھ ییٚمہِ ساتہٕ غور کران چھِ، غور و فکر کرنہٕ پتہٕ چھُ یِہوٚے چیٖز برونٛہہ کُن یِوان کہ سانٮ۪ن نوجوانو، بُزرگو، کورٮ۪و اور خواتینو کٔر نہٕ رمضانٕچ تِژھ قدرا کینٛہہ، ییٚمہِ قدرِ ہُنٛد مستحق رمضان مبارک اوس۔ اُمت چھِ سٮ۪ٹھاہ پریشان۔ راتھ کِنۍ یو تۄہہِ وٕچھوٕ واریاہن جاین سوشل میڈیاہس پٮ۪ٹھ میڈیا وٲلۍ، الیکٹرک میڈیا، سوشل میڈیا وٲلۍ گٔے مختلف ریٖلہٕ تُلنہٕ خٲطرٕ یِمن باغاتن، تِمن چشمن، یِمن جایہِ یِم چشمہٕ جٲری چھِ، دوٚپُکھ، آب ہسا چھُ سورُے خُشک گوٚمُت۔ افرأيتم إن أصبح ماؤكم غورا فمن يأتيكم بماء معين۔ فرمووُکھ، کیٛاہ تُہۍ کیٛاہ گُمان چھِو، اگر اللہ پاک پنُن آب واپس نِیہِ، تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ واپس آب أنِتھ؟ اس لیے ایمان وٲلِس چھُ شوٗب، ییٚلہِ یہِ پنٕنۍ پر بِچھایہِ اللہ پاک سٕنٛدٮ۪ن احکامن برونٛہہ کَنہِ۔ ایمان وٲلِس چھُ شوٗب، ییٚلہِ ایمان وٲلۍ کلمہ گو سٕنٛدِس گرس منٛز احترام رمضان مد نظر آسہِ، احترام قرآن مد نظر آسہِ، احترام نماز مد نظر آسہِ، احترام شریعت مد نظر آسہِ، احترام سنت مد نظر آسہِ۔ اگر نہٕ یہِ چیٖز مد نظر چھُ، تیٚلہِ چھُ، فرمووُکھ، فلولا إذ جاءهم بأسنا تضرعوا ولكن قست قلوبهم۔ آب نیُن، یہِ چھُ سہل کتھا۔ اکہِ ناگہٕ منٛز درٛاو نہٕ آب، بیٚیہِ منٛز نیرِ۔ چنٕچ کانٛہہ نتہٕ کانٛہہ گُنجٲیِش گژھِ۔ مگر فرمووُکھ، اکھ وقت یی، ییٚلہِ اللہ پاک سٕنٛز سخت پکڑ آسہِ، ییٚلہِ نہٕ ایمان وٲلۍ اللہ پاک سٕنٛدٮ۪ن احکام ماننس پٮ۪ٹھ کاربند تہٕ پابند گژھن کینٛہہ، تیٚلہِ یی اللہ پاک سٕنٛز سخت پکڑ، سخت پکڑ یی۔ اس لیے پیغمبر علیہ الصلوۃ والسلام یُس اتھ بددعاہس پٮ۪ٹھ آمین کوٚرمُت چھُ، تۄہہِ تہٕ مےٚ چھُ پننہِ جایہِ محاسبہٕ کرُن کہِ کۭتیاہ چھِ أسۍ رمضانُک احترام کران۔ سانیو بچو ذٔریعہٕ چھا رمضانٕچ قدر گژھان کِنہٕ کِہیٖنۍ نہٕ؟ حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق چھُ یِوان، یِم رمضان دٲخل اوس گژھان، شد مئزره وأيقظ أهله، فرمان پنُن کمر بستہ ٲسۍ گژھان، یعنی تیار ٲسۍ روزان کہِ وۄنۍ چھِ اعمال کرٕنۍ۔ کیٛاہ چھِ کرٕنۍ؟ اعمال چھِ کرٕنۍ۔ حضرت مولانا زکریا علیہ رحمہ، تِمن نِش آو بچپنُک دوست۔ حضرت ٲسۍ ہر ماہِ مبارکس منٛز پانے قرآن مجید بوزناوان۔ اور یۄس پار رمضانس منٛز تراویح منٛز بوزناوٕنۍ ٲس آسان، تتھ ٲسۍ گۄڈٕنیتھ 20 پھِرِ کیٛاہ کران؟ دور کران۔ کیٛاہ ٲسۍ کران؟ 20 پھِرِ ٲسۍ سۄ پار پران گۄڈٕنیتھ، امہِ پتہٕ ٲسۍ پتہٕ تراویح منٛز پران۔ یہِ صاحب آو، آز چھُ رمضان، آز چھِ بِہتٕے، یِتھ کٔنۍ أسۍ چھِ ونان، ہتو بِہتٕے چھِ۔ بِہتٕے چھِ، وَلہٕ ہُکنُے دِمو چکرا، یُکنُے دِمو چکرا، کرُن تہِ کیٛاہ چھُ؟ وقت کرو اُکنُے یُکنُے، تاکہِ پتہ لگہِ نہٕ کینٛہہ، دۄہ کپٲرۍ آیاو تہٕ دۄہ کپٲرۍ گٔیاو۔ بعض سٲنۍ دوٚپُس، آز چھُ اِنسانس وقتٕے وقت۔ کیٛاہ چھُ؟ دوستو، وقت اگر میلیو، یہِ چھُ اعمالن خٲطرٕ۔ یہِ دوست آو، دوٚپُن، بہٕ کرٕ پننِس دوستس سۭتۍ، بچپن کِس دوستس سۭتۍ، بچپنُک دوستس سۭتۍ چھُ آسان الگٕے لگاو اِنسانس۔ فرماو، یہِ دوست آو اور صبحٲے گوٚو السلام علیکم، دوستس سۭتۍ گوٚو ملاقات، مگر دوستن کوٚر وعلیکم السلام، ٹھیٖک چھِو حظ؟ بس یُتُے دیُتُکھ جواب، یُتُے دیُتُکھ۔ دَپان حضرت فرماو، شاید کہِ تلاوتہٕ نِش گژھن فٲرِغ تہٕ اَمہِ پتہٕ کرن مےٚ سۭتۍ کتھ باتھ۔ یوٚتام ظہر تہِ آو، ظہر نماز پٔرِتھ تہٕ فوراً قرآن مجیدٕچ تلاوت۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ عصر نماز آے تہٕ اوٚتام تہِ کیٛاہ قرآن مجیدٕچ تلاوت، عصر تہِ مۄکلووُکھ پٔرِتھ تہٕ مغربس تام قرآن مجیدٕچ تلاوت، مغرب تہِ مۄکلیو، افطیاری تہِ کوٚرُکھ۔ یہِ صاحب ووٚتُس، دوٚپنس، سہارنپوری زبان منٛز دوٚپنس، حضرت، حضرت، رمضان تو ہمارے ہاں بھی آوے، مگر اتنا بخار بن کے نہ آوے۔ سمجھا، تِہنٛز سہارنپوری زبان چھِ یِتھ کٔنۍ۔ حضرت، رمضان چھُ اَسہِ پٮ۪ٹھ تہِ آمُت، مگر یوٗتاہ بُخار تۄہہِ پٮ۪ٹھ سوار چھُ نا، تیوٗت بُخار چھُنہٕ اَسہِ پٮ۪ٹھ سوار کینٛہہ۔ مگر حضرتن ہٕنٛدِس خدمتس منٛز ٲس زبردست قدر و قیمت رمضان المبارک کٮ۪ن اوقاتن ہٕنٛز۔ شاہ عبدالقادر رائے پوری رحمہ اللہ، تِمن متعلق چھُ یِوان، گرس منٛز تہِ ٲسۍ تِم انتظام فرماوان قرآن مجید بوزناونُک۔ اور تِہنٛدی رشتہٕ دارو منٛز آسہِ ہا کانٛہہ بچہٕ قرآن مجید بوزناوان۔ یہِ تہِ گژھِ یاد تھاوُن کہِ رمضان مبارکس منٛز چھِ مرد حضرات تراویح ہُنٛد اہتمام کران مساجدن منٛز، مگر خواتین چھِنہٕ پننٮ۪ن گرن منٛز تراویح ہُنٛد اہتمام کران، یِتھ کٔنۍ یِمن پٮ۪ٹھ سنت مؤکدہ تراویح چھِ مردن پٮ۪ٹھ، تِتھے کٔنۍ چھِ خواتینن پٮ۪ٹھ تہِ سنت مؤکدہ تراویح پننِس گرس منٛز۔ اگر تِمن کانٛہہ امام صٲب پننِسٕے خاندانس منٛز، رشتہٕ دارس منٛز، قریب کانٛہہ رشتہٕ دار آسہِ، سُہ بوزنایہِ تِمن قرآن مجید۔ اگر نہٕ تہِ، تیٚلہِ پرن انفرٲدی طور پر، مگر تراویح چھِ تِمن تہِ تِتھے کٔنۍ پران یِتھ کٔنۍ مرد حضراتن، مرد حضرات پرن مسجد منٛز اور خواتین حضرات پرن گرس منٛز۔ شاہ عبدالقادر رائے پوری رحمہ اللہ، تِمو اوس اکھ حافظ صٲب پننہِ خاندانُک متعین کوٚرمُت گرچن خواتینن قرآن مجید بوزناونہٕ خٲطرٕ۔ اور اتفاقاً گوٚو اکہِ دۄہ سُہ بیمار، اور بیماری ہٕنٛدِ وجہ سۭتۍ حضرتو سوٗز بیٛاکھ صاحب، دوٚپُس، "ژٕ گژھ سا، آز بوزناو ژٕ تراویح۔" کیٛاہ بوزناو؟ ژٕ تراویح۔ حافظ صٲب تہِ اوس، تٔمۍ تہِ بوزنٲے تراویح۔ امہِ پتہٕ ییٚمہِ ساتہٕ گوٚو واپس، سحری منٛز آیہِ حضرت مولانا عبدالقادر رائے پوری رحمہ اللہ، تِم آیہِ گرٕ، اوٚنُکھ تشریف۔ تہٕ خواتینو، گرچو خواتینو کٔر شکایت، "حضرت، آز کُس حافظ صٲب اوسوٕ تۄہہِ سوٗزمُت؟" تٔمِس ٲس واریاہ جلدی، کیٛاہ ٲسٕس؟ واریاہ جلدی ٲسٕس۔ نہ حظ، تٔمۍ پوٚر نہٕ سیوٚد تہِ کِہیٖنۍ، تٔمۍ پوٚر جلدی جلدی۔ کٔژ پارٕ پرن؟ دوٚپُس، "ژور پارٕ پرن۔" کٔژ؟ ژور پارٕ۔ مگر گرچہِ خواتین چھِ شکایت کران کہِ ژور پارٕ پرنہٕ باوجوٗد تہِ تٔمِس ٲس جلدی۔ تیٚلہِ کیٛاہ معموٗل اوس گرچن خواتیٖنن؟ تِم آسہٕ بوزان تراویح منٛز ستھ پارٕ۔ کۭژاہ؟ ستھ پارٕ۔ أسۍ چھِ دپان کٲشِر، بس موٗدۍ، ہاے ہاے افسوٗس، ہاے افسوٗس۔ اگر ونو کٲنٛسہِ قرآن تراویح بوٗزِو حظ، اکھ المیہ اوس، اکھ وقت اوس، تمہِ ساتہٕ ٲس ضروٗرت سٲنۍ الم ترا پرہاو، مگر آز چھنہٕ سۄ ضروٗرت۔ یہِ چھِ تِژھٕے ہِش کتھا، ژوٚٹ کیازِ کھیٚیَکھ؟ مجبوٗری ہِنٛدِ وجہ، توٚمُل اوس نہٕ کِہیٖنۍ۔ توٚمُل آسنہٕ باوجوٗد ژوٚٹ کھیٚیہِ، یہِ چھُ باسان کٲشرٮ۪ن عجیٖبٕے، چھُنہ باسان؟ کیازِ؟ یہِ چھَنہٕ مجبوٗری، مگر ژوٚٹ ٲس مجبوٗری وِزٮ۪ن۔ وۄنۍ ییٚلہِ تَتھ جگہَس بَتہٕ آو، ژوٚٹ کیازِ کھٮ۪مو؟ سمجھ آوا؟ ژوٚٹ کیازِ کھٮ۪مو؟ اس لیے برونٛہہ کالہِ ٲسۍ نہٕ حافظ صٲب کینٛہہ، ییٚمِس وننہٕ آو کہِ اگر نہٕ دعایہِ قنوت یاد چھُے ژےٚ، ربنا آتنا فی الدنیا حسنہ پَر تہٕ کٲم چلہِ۔ مگر ییٚلہِ وۄنۍ دعایہِ قنوت یاد آسہِ، تَتٮ۪س کَتہِ چلہِ وۄنۍ ربنا آتنا فی الدنیا حسنہ؟ اس لیے اگر کُنہِ جایہِ حافظ صٲب آسہِ، پتہٕ چھِ تِمن دپان، تراویح قرآن مجیدس منٛز، قرآن تراویح بوزان، نہ حظ، نہ، نہ۔ کٔژ منٹ چھِ زیادٕ لگان؟ 10 منٹ چھِ زیادٕ لگان، 20 منٹ، 15 منٹ۔ مگر بوزنہٕ خٲطرٕ چھِنہٕ تیار۔ دپان تِم ٲسۍ تَتہِ، یِم زٕ صاحب ٲسۍ پانہٕ ؤنۍ، لطیفہ چھُ یہِ، دپان أکِس بستی منٛز گوٚو مشورٕ، دوٚپُکھ، یُہُس حظ بوزناوو أسۍ قرآنِ مجیٖد، بوزو أسۍ قرآنِ مجیٖد۔ دپان بُزرگو کریاو ہُہ یہِ، مگر جوانن ہُنٛد چلیو زیادٕ پہن، دوٚپُکھ، جوانو، یُہُس بوزو کم از کم قرآنِ مجیٖد۔ کیٛاہ؟ ییٚلہِ وۄنۍ حافظ صٲب صُبح گۄڈٕنِچ تراویح، الف لام میم ذالک الکتاب لا ریب فیہ، اکھ پارٕ پٔرٕن، پوٗرٕ اتھ تراویح منٛز اکھ پارٕ پوٚرُن نا گۄڈٕنِکۍ دۄہ۔ ییٚلہِ نٮ۪بر درٛاے، بُزرگ چھِ پانہٕ ؤنۍ کتھ کران، دوٚپنس، "کیٛاہ ہو ٹاٹھیا؟ کیٛاہ آو یا سمجھا کینٛہہ، مزٕ آوا کینٛہہ؟" دوٚپنس، "ہتو کِہیٖنۍ آو نہٕ سمجھ، لگہٕ ہا الم ترہس۔" کیٛاہ لگہٕ ہا؟ الم ترہس۔ الم ترہ ٲس سٲنۍ مجبوٗری، کیٛاہ ٲسن؟ مگر وٕنکیٚس چھنہٕ دوستو سٲنۍ مجبوٗری کینٛہہ۔ قرآنِ مجیٖدس تہٕ رمضانس چھُ سٮ۪ٹھاہ پانہٕ ؤنۍ واٹھ۔ قریب سے قریب تعلق چھُ۔ اور أتھۍ رٲژ منٛز، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، أتھۍ رٲژ منٛز چھُ ماہِ مبارکس منٛز آسمانِ دُنیاہس پٮ۪ٹھ نٲزِل گوٚمُت قرآنِ مجیٖد۔ تَمہِ پتہٕ گوٚو وقتاً فوقتاً ضروٗرت کہِ اعتبار پیغمبر علیہ الصلوۃ والسلام ذاتِ اقدسس پٮ۪ٹھ قرآنِ مجیٖد نٲزِل۔ مگر رمضانس اور قرآنس چھُ پانہٕ ؤنۍ زبردست واٹھ۔ فرمووُکھ، "الصیام والقرآن یشفعان للعبد۔" فرمووُکھ، دۄنوَے چیٖز کرن انسانس خٲطرٕ شفاعت۔ قرآن تہِ کرِ شفاعت اور رمضان تہِ کرِ، روزٕ تہِ کرن شفاعت۔ ییٚلہِ اَکُے سفٲرِش کرِ، تیٚلہِ کیٛاہ؟ ییٚلہِ دۄن ہٕنٛز سفٲرِش چھےٚ نا رلان، ڈی سی صٲبس نِش چھُ کانٛہہ نتہٕ کانٛہہ مقام بنان۔ ییٚلہِ زٕ شفاعت میلن، قرآنِ مجیدٕچ زٕ شفاعت میلے اور ماہِ مبارکٕچ شفاعت تہِ میلے، انسانس پٮ۪ٹھ چھُ جنت کیٛاہ گژھان؟ وٲجب گژھان۔ اس لیے ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ پننٮ۪ن مساجدن منٛز کرو قرآنِ مجید بوزنُک اہتمام۔ کیٛاہ کرو؟ زیادٕ ٹایم چھُنہٕ لگان دوستو کینٛہہ۔ پٔرِتھ ہیوٚک نہٕ اَسہِ قرآنِ مجید کینٛہہ۔ حالانکہ اَسہِ پَزِ ہا قرآنِ مجید ہیٚچھُن، پَرُن، پننہِ زندگی منٛز اپناوُن، مگر ہیوٚک نہٕ کٔرِتھ کینٛہہ۔ مگر کم از کم اگر زندگی دِژ پروردگارن، بار بار دیُتُن موقعہٕ، تیٚلہِ چھُ اَسہِ ضروٗرت اَمہِ کَتھِ ہٕنٛز کہِ پننٮ۪ن مسجدن منٛز کرو رمضانس منٛز قرآنِ مجید بوزنُک اہتمام۔ حضرت رسول اللہ، حضرت سلمان فارسی رضی اللہ عنہ بیان کران کہِ ییٚمہِ ساتن شعبانُک ٲخری دۄہ اوس، حضرت رسول اللہ صلی اللہ علیہ وسلم دیُت بلیغ خطبہٕ، خطبنا رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم من شعبان۔ فرموو، بلیغ خطبہٕ دیُتُکھ۔ فرموو، قد اظلکم شہر عظیم۔ فرمووُکھ، لوٗکو، لوٗکو، تۄہہِ پٮ۪ٹھ چھُ اکھ عظیٖم رٮ۪تھ یِنہٕ وول، عظیٖم رٮ۪تھ، سایہ فگن گژھن وول۔ تۄہہِ ولوٕ پننِس سایس منٛز۔ کیٛاہ ولوٕ؟ سایس منٛز، رحمتہٕ کِس سایس منٛز ولوٕ تۄہہِ۔ اس لیے اَسہِ چھِ اَتھ قدر کرٕنۍ، اَسہِ چھِ لبیک کرُن اَتھ رمضان مبارکس۔ اور پتہٕ فرمووُکھ اَتھ منٛز واریاہ فضیلت، واریاہ فضیلت۔ فرمووُکھ، اَمہِ دۄہچہِ روزٕ چھِ اللہ پاکن تۄہہِ پٮ۪ٹھ فرض کٔرمٕژ۔ رٲژُک قیام چھُن تۄہہِ پٮ۪ٹھ کیٛاہ کوٚرمُت؟ ثوابُک باعث بنووُن رٲژ ہُنٛد قیام۔ اس لیے اَتھ منٛز کرو خوب تراویح ہُنٛد اہتمام تہِ۔ مےٚ کوٚر آز اَمہِ موٗجوٗب کہِ مُمکِن چھُ آیندہ جمعہ مِلے ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ، اس لیے اہتمام چھُ کرُن۔ کیٛاہ چھُ کرُن؟ اہتمام چھُ کرُن۔ خواتین کرن گرس منٛز اہتمام تراویح ہُنٛد، مرد حضرات کرن مسجد منٛز تراویح ہُنٛد اہتمام، اور مسجدن منٛز چھُ سۭتۍ حافظ صٲبُن اہتمام کرُن کہِ زندگی بھر بوٗز نہٕ اَسہِ قرآنِ مجید کینٛہہ، لیکن یُہُس کرو تہیا، چونکہ رٲژ تہِ چھِ واریاہ زیادٕ بجہِ، یپٲرۍ دۄہ چھِ لۄکٕٹۍ، اور کاروبار چھُنہٕ یتھ رٮ۪تس منٛز تقریباً ماہِ مارچس منٛز چھُنہٕ ماہِ مُبارکس منٛز چھُنہٕ کاروبار کہِ حوالہٕ کٕہٕنۍ تہِ اَسہِ پریشٲنی، نہ چھِ زٔمیٖندٲری، نہ چھِ کینٛہہ۔ اس لیے اگر دۄہس پتہٕ آرام تہِ کرو کُنہِ حدس تام، مگر کم از کم رمضانس منٛز بوزو مکمل قرآن مجید۔ بوزوا کِنہٕ کِہیٖنۍ نہٕ؟ انشاءاللہ سٲری تُلو اتھ تھوٚد، انشاءاللہ کرو یِہُس اہتمام۔ قرآن مجید بوزنٕچ کوٗشش کرو، پننٮ۪ن مسجدن منٛز کرو قرآن مجید بوزناونٕچ اور بوزنٕچ فکر۔ أکۍ صاحبن اوس لیوٚکھمُت، کیٛاہ لیوٚکھمُت؟ اے ماہِ رمضان، اے رب کے مہمان، تیرا آنا مبارک ہو۔ رکھیں گے روزے، پڑھیں گے قرآن، تیرا آنا مبارک ہو۔ تھاوو روزٕ انشاءاللہ۔ رکھیں گے قرآن، رکھیں گے روزے، پڑھیں گے قرآن، تیرا آنا مبارک ہو۔ منتظر ہے تیرے ایمان والے، ایمان والے، قرآن والے۔ أسۍ چھِنا انتظار، أسۍ چھِنا کِہیٖنۍ نہٕ؟ منتظر ہے تیرے ایمان والے، ایمان والے، قرآن والے۔ تو پیارا رب کو، تو پیارا سب کو، تیرا آنا مبارک ہو۔ تو پیارا رب کو، تو پیارا سب کو، تیرا آنا مبارک ہو۔ شاعر چھُ ونان، تو بخشش کا مہینہ ہے، تو رحمت کا خزینہ ہے۔ تو بخشش کا مہینہ ہے، تو رحمت کا خزینہ ہے۔ تجھ ہی میں آیا ہے رب کا قرآن، تیرا آنا مبارک ہو۔ رکھیں گے روزے، ساری پڑھو، رکھیں گے روزے، پڑھیں گے قرآن، تیرا آنا مبارک ہو۔ اے ماہِ رمضان، اے رب کے مہمان، تیرا آنا مبارک ہو۔ شاعر کیٛاہ ونان؟ تیری ہر رات پیاری ہے، تیرا ہر دن نرالا ہے۔ تیری ہر رات پیاری ہے، تیرا ہر دن نرالا ہے۔ جھڑ جائیں گے گناہ، بنے گی نیکیاں، تیرا آنا مبارک ہو۔ اے ماہِ رمضان، اے رب کے مہمان، تیرا آنا مبارک ہو۔ رکھیں گے روزے، پڑھیں گے قرآن، تیرا آنا مبارک ہو۔ انشاءاللہ تھاوو روزٕ تہِ، انشاءاللہ قرآن مجید تہِ پرو اور قرآن مجیدس سۭتۍ کرو خوب شوق۔ اور یِم نہٕ قرآن مجید پوٚرمُت چھُ، سُہ تہِ پرِ قرآن مجید یتھ رمضانس۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللهم لك الحمد كله ولك الثناء كله۔